السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست واقعس متعلق کتھ کرن وٲلۍ۔ مہربٲنی کٔرِتھ یہِ ویڈیو کٔرۍزیو نہٕ سکِپ کینٛہہ۔ اکھ کشمیٖرُک لڑکہٕ، ییٚمِس زن ناو چھُ عادل۔ دوستو، أمۍ کٔر یہِ کٲم، ییٚمہِ سۭتۍ پوٗرٕ کشمیٖر گوٚو خۄش۔ أسۍ کرو یہِ ویڈیو سٹارٹ، تَمہِ برونٛٹھ چھُ تۄہہِ بٲے سٕنٛدِ طرفہٕ اکھ لۄکٕٹ گُزٲرِش، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرایب کرنَے آسیو تھٲومٕژ، یہِ کٔرۍزیو سبسکرایب، کیازِ کہِ اتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، اکھ کشمیٖرُک لڑکہٕ، ییٚمِس زن ناو چھُ عادل حسین، وننہٕ چھُ یِوان یہِ چھُ نِشاطُک روزن وول۔ أمۍ کیٛاہ کٔر یِژھ کٲم، ییٚمہِ سۭتۍ پوٗرٕ کشمیٖر گوٚو خۄش، سٲری لُکھ گٔے خۄش۔ دوستو، أمۍ لیوٗکھ قرآن شریٖف، لیوٗکھ أمۍ 58 دۄہن منٛز، لیوٗکھ أمۍ پننہِ ہینڈ رایٹنگ سۭتۍ، یعنی أمۍ لیوٗکھ پانے سورُے قرآن شریٖف۔ دوستو، یہِ چھُنہٕ سہل کینٛہہ قرآن شریٖف لیکھُن، یعنی عربی لینگویج لیکھٕنۍ۔ تُہۍ ہیٚکِو أمۍ سُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، یُس بیٚیہِ أمۍ یہِ قرآن شریٖف چھُ لیوٗکھمُت، اَمیُک اکھ پیج ہاوو بہٕ تۄہہِ سکریٖن پٮ۪ٹھ۔ یہِ چھِ بڑٕ فخرٕچ کتھ کہِ أمۍ لیوٗکھ قرآن شریٖف 58 دۄہن منٛز۔ نتہٕ ٲسِو تُہۍ وٕچھان آز کیٛاہ چھِ کشمیٖرٕکۍ لڑکہٕ کران۔ آز چھِ کران کشمیٖرٕکۍ لڑکہٕ نشہٕ وغیرہ، تُہۍ ٲسِو وٕچھان، وننٕچ چھِنہٕ مےٚ ضروٗرت کینٛہہ۔ واللہ راتھ گوٚوُس بہٕ أکِس جایہِ، مےٚ وٕچھ اکھ لڑکہٕ سڑکہِ پٮ۪ٹھ، وٕچھ مےٚ سُہ اوس لگاوان انجیکشن۔ بہٕ ژوٚلُس تَمہِ جایہِ پتہٕ، واللہ وٕچھ مےٚ سڑکہِ پٮ۪ٹھ پننیو أچھو۔ مےٚ ووٚنمَس، "یارا، ژٕ کیٛاہ کران یا؟" ووٚنُن، "بہٕ چھُس یِتھ پٲٹھۍ کران۔" مےٚ ووٚنمَس، "یارا، یہِ چھِ بڑٕ غلط کٲم، یہِ مہ کر کینٛہہ۔" تورٕ ووٚن تٔمۍ، ووٚنُن، "یہِ چھُ نشہٕ، اتھ کیٛاہ چھُ کرُن؟" میرے بولنے کا مقصد یہی ہے کہ اس نے بہت اچھا کام کیا، اللہ اس کو سلامت رکھے۔ دوستو، کمنٹ سیکشنس منٛز لیکھزیو ضروٗر ماشاء اللہ۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب، یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔